أسۍ ییٚتٮ۪ن وٕنکٮ۪ن چھِ، ییٚتٮ۪ن چھِ یِوان رجوری ہِنٛدۍ ٹاور۔ کیٛازِ اَتھ چھِ یَپٲرۍ گلیشر، تہٕ یِم گلیشر چھِ، یِم چھِ واریاہ ہارڈ، یِمن پٮ۪ٹھ چھِ رٕکن گژھنُک خطرٕ۔ وٕچھِو جناب، یہِ کہِ یِم گلیشر چھِ اَتھ، یہِ کیٛاہ حظ یِم گلیشر؟ گلیشرن چھِ واریاہ رٕکن۔ أسۍ چھِ ایگزیکٹ وٕنکٮ۪ن کھانٹہٕ پل کِس دامنس تل۔ کھانٹہٕ پل گوٚو یہِ کہِ یہِ ییٚتٮ۪ن چھُو نا تۄہہِ یپٲرۍ یِوان یہِ أتھۍ، یہِ کہِ یہِ اکھ ہا گوٚو کھانٹہٕ پل۔ بہٕ چھُس وٕنکٮ۪ن أکِس جایہِ، أکِس پہاڑس پٮ۪ٹھ۔ یتھ پہاڑس پٮ۪ٹھ بہٕ وٕنکٮ۪ن چھُس، یتھ پٔتۍ کِنٮ۪تھ چھُو تۄہہِ یِوان اکھ بیٛاکھ پہاڑ أتھۍ۔ تُہۍ وٕچھِو یہِ پہاڑ، یتھ پہاڑس چھِ ونان کھانٹہٕ پل، ٹھیٖک چھا؟ أکۍ یِہوٚے، یِہوٚے۔ یہِ گوٚو کھانٹہٕ پل۔ تۄہہِ آیوٕ میٲنۍ کتھ سمجھ یتھ؟ یُس یہِ کھانٹہٕ پل چھُ نا، یُس رٔشنگر کدُل چھُ، مطلب ڈسٹرکٹ کۄلگٲمِس تہٕ ڈسٹرکٹ شُپین یُس آڑٕ بل اکھ کدُل یِوان چھِ، یتھ زن رٔشنگر کدُل ونان چھِ، تمہِ کدلہٕ پٮ۪ٹھ ییٚلہِ ہیوٚر کُنتھ کۄلگٲمۍ ڈسٹرکٹ کٮ۪ن یِمن جنگلن کُن وٕچھان چھِ، تتہِ چھِ اسہِ یِوان اکھ واریاہ بوٚڑ اکھ پل أتھۍ، اکھ پہاڑ أتھۍ۔ تٔتھۍ پہاڑس چھِ ونان کھانٹہٕ پل۔ یہِ کہِ یہِ گوٚو سُے کھانٹہٕ پل۔ یہِ کہِ یہِ گوٚو سُے کھانٹہٕ پل۔ تۄہہِ آیوٕ میٲنۍ کتھ سمجھ؟ لگ بگ وٕنیُک تامتھ 18 گھنٹہٕ پکان، 18 گھنٹن پکان پکان وٲتۍ أسۍ وۄنۍ۔ ییٚتہِ پٮ۪ٹھ تہِ لگہِ اَسہِ 1 گھنٹہٕ وٕنہِ برابر کھانٹہٕ پلس نِش واتنس تامتھ۔ مگر ییٚتٮ۪ن أسۍ وٕنکٮ۪ن چھِ، ییٚتہِ پٮ۪ٹھ چھُنہٕ وۄنۍ تیوٗت دوٗر کینٛہہ، تِکیٛازِ یُس زن ساروی کھۄتہٕ کٔٹھِن سفر اوس، یُس زن ساروی کھۄتہٕ مُشکِل سفر اوس، سُہ کوٚر اَسہِ طے۔ أسۍ وٲتۍ وٕنکٮ۪ن یَتھ کھانٹہٕ پلس نِش۔ یُس یہِ کھانٹہٕ پل چھُ، یہِ چھُ اکھ واریاہ بوٚڑ رہسیہ کہِ اَتھ کیٛازِ چھِ وَنان کھانٹہٕ پل۔ تَتھ بارس منٛز کرو نہٕ أسۍ کتھ کینٛہہ، مگر اَسہِ اوسوٕ تۄہہِ ووٚنمُت اَتھ کہِ أسۍ ہسا کرو کٲم، 3 دۄہن گژھو أسۍ out of network, out of range۔ مگر أسۍ ییٚتٮ۪ن وٕنکٮ۪ن چھِ، ییٚتٮ۪ن چھِ یِوان رجوری ہِنٛدۍ ٹاور۔ تۄہہِ ما آسِوٕ وٕچھمُت، فیس بُکس پٮ۪ٹھ چھِ اَسہِ ریٖل اکھ تہِ ترٛٲومٕژ، تہٕ سۄ ریٖل یۄس زن کھٔژ، سۄ کھٔژ تیٚلے یتھ، ییٚلہِ ییٚتٮ۪ن اَسہِ ٹاور آے۔ یِم زن ییٚتٮ۪ن اَسہِ ٹاور آے، مطلب نیٹ ورک، تِم آے اَسہِ برابر رجوری ہِنٛدۍ۔ مطلب ییٚتٮ۪ن چھِ اَسہِ رجوری ہٕنٛز نیٹ ورک چلان۔ یہِ گژھِ بالکل کھانٹہٕ پلس نزدیٖک، تہٕ اوٚتَن کھسُن چھُ واریاہ مُشکِل، تِکیٛازِ اَتھ چھِ یَپٲرۍ گلیشر، تہٕ یِم گلیشر چھِ، یِم چھِ واریاہ ہارڈ، یِمن پٮ۪ٹھ چھِ رٕکن گژھنُک خطرٕ۔ وٕچھِو جناب، یہِ کہِ یِم گلیشر چھِ اَتھ، یہِ کیٛاہ حظ یِم گلیشر؟ اوٚتَن کھسنہٕ خٲطرٕ چھَنہٕ وَتھ کلیئر کِہیٖنۍ، اوٚتَن ہٮ۪کو نہٕ وٲتِتھ۔ اَسہِ ٲس یہِ ڈیسٹِنیشن، مگر اوٚتَن واتُن چھُ واریاہ مُشکِل، تِکیٛازِ یہِ چھِ گلیشرو سۭتۍ بٔرِتھ، تہٕ یِمن گلیشرن چھِ واریاہ رٕکن۔ أسۍ چھِ ایگزیکٹ وٕنکٮ۪ن کھانٹہٕ پل کِس دامنس تل۔ کھانٹہٕ پل گوٚو یہِ کہِ یہِ ییٚتٮ۪ن چھُو نا تۄہہِ یپٲرۍ یِوان یہِ أتھۍ، یہِ کہِ یہِ اکھ ہا گوٚو کھانٹہٕ پل۔ وٕچھِو حظ۔ مجھے راجو کسی شاعر نے کہا تھا، یہ چوٹیاں برفوں کی آزادی کا ہے پرچم، دیتے ہیں یہاں لوگ ہے پیار کی صدا، یہ وادی کشمیر ہے جنت کا نظارہ۔ سچ میں اگر آپ جنت کو محسوس کرنا چاہتے ہو تو آپ یہاں ان پہاڑوں میں آ جائیے، ان گلیشروں میں آ جائیے، سچ میں آپ کو فیل ہو جائے گا، سچ میں آپ کو محسوس ہو جائے گا کہ یہ کشمیر جو ہے اس کو جنت کیوں کہا جاتا ہے دھرتی پہ۔ تو یہ آپ یہاں پہ دیکھ سکتے ہیں پورا ایریا جو آپ کو یہاں پہ نظر آ رہا ہے۔ وٕنکٮ۪ن چھِ أسۍ برابر أتھۍ کھانٹہٕ پل کِس دامنس تل۔ وۄنۍ کھسہٕ ہاو أسۍ اوٚتَن تہِ، مگر تُہۍ وٕچھِو گلیشر کیٛاہ چھُ، واریاہ زیادٕ گلیشر چھُ۔ اور چھُ نامُمکِن کہِ اور کیٛاہ ہٮ۪کو أسۍ کھٔسِتھ اَتھ۔ اس لیے رِسک گژھِ نہٕ زندگی، لایف گژھِ نہٕ زٕہٕنۍ ترٛاوٕنۍ رِسکہِ منٛز، تی حظ سر؟ بالکل، بالکل۔ لایف گژھِ نہٕ زٕہٕنۍ ترٛاوٕنۍ رِسکہِ منٛز۔ جان ہے تو جہاں، جان ہے تو جہاں ہے۔ آ، اکھ کہاوت چھِ، جان ہے تو جہان ہے۔ اس لیے یہِ ویڈیو آسِوٕ تۄہہِ واریاہ زیادٕ پسنٛد آمُت۔ اگر تۄہہِ سمجھمُت آسِوٕ یتھ ویڈیوس منٛز اَسہِ کوٗتاہ سفر کوٚر، لگ بگ پیوٚو اَسہِ 19 گھنٹن پکُن، ادے وٲتۍ أسۍ اتھ کھانٹہٕ پلس نِش۔